I like that young man. مےٚ چھُ یہِ نوجوان پسند۔ مےٚ چھُ یہِ نوجوان پسند۔ I belong to the baseball team. بہٕ چھُس بیس بال ٹیمہِ منٛز۔ بہٕ چھُس بیس بال ٹیمہِ منٛز۔ I was busy all day. بہٕ اوسُس پوٗرٕ دۄہس آوُر۔ بہٕ اوسُس پوٗرٕ دۄہس آوُر۔ It was a great shock to me. یہِ اوس میانہِ خٲطرٕ اکھ بوٚڑ بارٕ دکہٕ۔ یہِ اوس میانہِ خٲطرٕ اکھ بوٚڑ بارٕ دکہٕ۔ Have you called her yet? ژےٚ کوٚرتھٕ تٔمِس فون وُنیُک تام؟ ژےٚ کوٚرتھٕ تٔمِس فون وُنیُک تام؟ My homework is nearly complete. میٲنۍ کٲم گژھِ وٕنۍ پوٗرٕ۔ میٲنۍ کٲم گژھِ وٕنۍ پوٗرٕ۔ Have you eaten lunch yet? ژےٚ کھیوٚتھٕ بتہٕ وُنیُک تام؟ ژےٚ کھیوٚتھٕ بتہٕ وُنیُک تام؟ He is afraid of becoming sick. یہِ چھُ بٮ۪مار گژھنس کھوژان۔ یہِ چھُ بٮ۪مار گژھنس کھوژان۔ What are you doing? ژٕ کیٛاہ چھُکھ کران؟ ژٕ کیٛاہ چھُکھ کران؟ We were in a hurry. أسۍ ٲسۍ جلدی منٛز۔ أسۍ ٲسۍ جلدی منٛز۔